پرٛٮ۪تھ کُنہِ قٕسمٕکۍ تعریٖف، حمد تہٕ ثنا، یکتٲیی، بڑٲیی، کبریٲیی، اللہ بزرگ برتر سٕنٛدِ خٲطرٕ حق تہٕ سزاوار، یُس تمام مخلوقاتن چھُ کُن تہٕ یکتا معبودِ برحق، یُس تمام مخلوقاتن ہٕنٛدۍ حاجت پوٗرٕ کرن وول چھُ۔ یِہوٚے سون پالن ہار اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام کائنات کِس معلم کائنات، رہبر کامل، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، تِہنٛدٮ۪ن اہل بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سٕنٛز سلامتی۔ اللہ تعالیٰ سٕنٛز رحمت تہٕ سلامتی ٲسِن تمام رۄب سٕنٛدٮ۪ن ٹاٹھٮ۪ن بندن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن اسہِ تہِ پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے، پننِس رحمتس اندر جاے۔ آمین یا رب العالمین۔ رۄب سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ انشاء اللہ الرحمن از کرو أسۍ لب کُشٲیی ذِکرس پٮ۪ٹھ، یعنی ذِکرس متعلق آسہِ کتھ انشاء اللہ الرحمن۔ أسۍ بوزو بڑٕ غور و فکرٕ سان اور پتہٕ کرو عملاونٕچ کوٗشش۔ کٲشِر پٲٹھۍ چھِ أسۍ ونان کٲنٛسہِ، دپان، "ژٕ کر میانہِ میانہِ، بہٕ کر چانہِ چانہِ۔" یہِ چھُ اللہ رب العزتن قرآنِ حکیمس اندر ووٚنمُت، "فاذکرونی اذکرکم۔" اے میانہِ بندٕ، اے میانیو بندو، تُہۍ کٔرِو میانہِ میانہِ، یعنی تُہۍ کٔرِو مےٚ یاد، تُہۍ کٔرِو میون ذِکر۔ اذکرکم، بہٕ کرٕ تُہُنٛد ذِکر، بہٕ کرہو تُہۍ یاد۔ واشکروا لی ولا تکفرون، اور میون أنِو شُکُر بجا، میٲنۍ بٔنِو شُکُر گُزار، میٲنۍ ناشُکری مہٕ کٔرِو۔ گوٚو، یہِ چھُ رۄبِ کائنات اَسہِ بیان کران۔ اور حقیقتس اندر پٔزۍ پٲٹھۍ شوٗبٮ۪ن شُکُر بیان کرٕنۍ رۄبِ کائنات سٕنٛدۍ۔ کیازِ؟ اللہ رب العزتن چھِ اَسہِ واریاہ زیادٕ مقام تہٕ مرتب دیُتمُت تمام انسانن اندر۔ کیازِ؟ أسۍ چھِ رۄبن بنٲومٕتۍ مُسلمان۔ یہِ گوٚو تھوٚد اعلیٰ مقام تہٕ مرتب أکِس انسانس۔ اور بیٛاکھ اعلیٰ مقام تہٕ مرتب، بیٛاکھ احسان چھُن کوٚرمُت زِ أسۍ چھِنہٕ بنٲومٕتۍ، "ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین وکان اللہ بکل شیء علیما۔" یعنی أسۍ چھِنہٕ بنٲومٕتۍ پننِس محبوب پیغمبر برحق، آخری نبی برحق، خاتم النبیین، جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ گوٚو، یہِ چھُ بوٚڑ فضل رۄبِ کائنات سُنٛد اَسہِ پٮ۪ٹھ۔ گوٚو، اللہ تعالیٰ سُنٛد بندٕ، یعنی أسۍ سٲری گٔژھۍ واریاہ زیادٕ شُکُر گُزار آسٕنۍ رۄب سٕنٛدِ دربار۔ أسۍ گٔژھۍ واریاہ زیادٕ یاد کرٕنۍ، ذِکر کرُن رۄبِ کائنات سُنٛد۔ اور مسلمانو، رۄب سُنٛد فرمان چھُ، "والذاکرین اللہ کثیرا والذاکرات اعد اللہ لہم مغفرۃ واجرا عظیما۔" سورۃ الاحزاب کہِ حوالہٕ رۄب فرمان۔ رۄب فرمان زِ بیٚیہِ واریاہ زیادٕ، سٮ۪ٹھاہ زیادٕ ذِکر کرن وٲلۍ مرد تہٕ بیٚیہِ خواتیٖن، اہنٛدِ خٲطرٕ چھُ سٮ۪ٹھاہ زیادٕ بوٚڑ مغفرت تہٕ بخشش۔ اور اہنٛدِ خٲطرٕ چھُ اجرِ عظیٖم تیار تھوٚمُت ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ گوٚو، یہِ چھُ رۄب سٕنٛز عظمت۔ رۄبِ کائناتن چھُ اَسہِ مُسلمانن ہٕنٛدِ خٲطرٕ، تِمن انسانن ہٕنٛدِ خٲطرٕ یِم ذِکر کرن وٲلۍ آسن، تِہنٛدِ خٲطرٕ مغفرت تھٲومٕژ اور اجرِ عظیٖم تھوٚمُت۔ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان کہ فرمو کائناتک معلم کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ حدیث قدسی چھُ بیان یِوان کرنہٕ۔ اور بیان چھُ یِوان کرنہٕ، یقول اللہ، کہِ اللہ تعالیٰ چھُ فرماوان، بہٕ چھُس بندٕ سٕنٛدِس گُمانس سۭتۍ، بہٕ چھُس أمِس سۭتۍ۔ گوٚو مُسلمانس پزِ وۄنۍ، اسہِ پزِ وۄنۍ اللہ رب العزتس متعلق رُت گُمان تھاوُن۔ اور تمے آیہِ چھُ اللہ رب العزت تہِ معاملہٕ کران پننِس بندس سۭتۍ۔ ہرگاہ أسۍ خبر تہِ کۭتیاہ، أسۍ چھِ تہِ خبر تہِ کۭتیاہ آسو گۄناہ گار، اسہِ گوٚژھ آسُن رۄبِ کائناتس سٕنٛدِس یِمن دۄن، خصوٗصی طور دۄن اسماء مبارکہن پٮ۪ٹھ نظر کہِ رۄبِ کائنات چھُ غفور الرحیم، یعنی رۄب چھُ سٮ۪ٹھاہ زیادٕ مغفرت کرن وول اور ہمیشہِ رحم کرن وول۔ یہِ گژھِ اَسہِ نظر آسٕنۍ۔ لا تقنطوا من رحمة الله، رۄب سٕنٛدِ رحمت نِش گژھِ نہٕ أسۍ نا اُمید گژھٕنۍ کینٛہہ، اگرچہِ أسۍ واریاہ زیادٕ گۄناہ گار تہِ آسو۔ گوٚو رۄبِ کائناتس متعلق گژھِ اَسہِ تھاوٕنۍ واریاہ رُت گُمان۔ اور مُسلمانو، باقین لوٗکن سۭتۍ، باقین مُسلمانن سۭتۍ تہِ گژھِ اَسہِ تھاوٕنۍ رُت گُمان۔ پانہٕ ؤنۍ تہِ گژھِ اَسہِ تھاوٕنۍ واریاہ حُسنِ ظن۔ لیکن بعض اوقاتن چھُ کُنہِ ساتہٕ گژھان، اللہ رب العزت کٔرِن رحم، أسۍ چھِ واریاہ زیادٕ ؤری وادن آسان یکجاہ پکان، لیکن اسہِ آسان أنٛدرٕ واریاہ زیادٕ کمزوری، رۄب کٔرِن اسہِ رحم۔ اسہِ نہٕ آسان أکِس اکھ پٮ۪ٹھ اعتمادٕے۔ اللہ رب العزت بچٲیِن۔ گوٚو بہرحال، مُسلمان گوٚژھ آسُن بیٚیِس مُسلمان بٲیِس سۭتۍ حُسنِ ظن تھاوَن وول اور رۄبِ کائناتس سۭتۍ حُسنِ ظن تھاوَن وول۔ اللہ رب العزت تہِ کرِ أمۍ سُنٛد معاملہٕ تَمے آیہِ۔ اور اَمہِ پتہٕ کرن بیان، فرماوان، اذا ذکرنی فان ذکرنی فی نفسی ذکرتہ فی نفسی۔ فرماوان زِ ییٚلہِ مےٚ یہِ بندٕ چھُ یاد کران نفسس اندر، دِلس اندر، بہٕ تہِ چھُسن یاد کران نفسس اندر، دِلس اندر، رۄب فرماوان، یعنی حدیث قدسیس اندر۔ امہِ پتہٕ، یعنی ییٚلہِ پرسنلی یاد چھُ کران اکھ بندٕ پننِس رۄبس، اللہ رب العزت تہِ چھُس پرسنلی یاد کران۔ امہِ پتہٕ فرمان، وَإِن ذَكَرَنِي فِي مَلَإٍ ذَكَرْتُهُ فِي مَلَإٍ خَيْرٍ مِّنْهُمْ۔ اللہ اکبر۔ امہِ پتہٕ فرماوان وۄنۍ رۄب، ییٚلہِ مےٚ یہِ بندٕ چھُنہ یاد کران مجلس اندر، لوٗکن اندر، بہٕ چھُسن یہِ أمۍ سٕنٛدِ کھۄتہٕ بہتریٖن مجلس اندر یاد کران۔ انسانو کھۄتہٕ بہتریٖن مخلوقات کم؟ ملائکۃ المقربون۔ یعنی بہٕ چھُسن یہِ أمۍ سٕنٛدِ کھۄتہٕ زیادٕ بہتریٖن پاک بازن ہٕنٛدِ مجلس اندر یاد کران۔ یعنی فرشتن ہٕنٛدِس مجلس اندر چھُ یاد کران أکِس بندس رۄبِ کائنات، یُس زن رۄبس یاد کرن وول آسہِ عام لوٗکن ہٕنٛزِ مجلس اندر۔ گوٚو یہِ کوتاہ بوٚڑ بارٕ انعام تہٕ اعجاز چھُ أکِس انسانس، أکِس مُسلمانس، ہرگاہ اسہِ فکرِ ترِ۔ مُسلمانو، رۄبِ کائناتن چھِ اسہِ وِزِ وِزِ احسان کٔرمٕتۍ۔ الحمدللہ، أسۍ چھِ از لبان پننہِ جایہِ واریاہ زیادٕ وسیع و عریض مکان تہِ سوٗزمُت رۄبِ کائناتن، واریاہ پلو پوشاک تہِ سوٗزمٕتۍ رۄبِ کائناتن، کھٮ۪ن چٮ۪ن چہِ چھنہٕ کتھٕے، واریاہ زیادٕ ویرائٹیز اویلیبل رۄبِ کائناتن تھٲومٕژ۔ اور سوارِ تہِ سوزمٕژ رۄبِ کائناتن۔ مُسلمانو، تُہۍ وٕچھِو، ہوٲیی سفر تہِ کوٚر، زٔمیٖنی سفر تہِ کوٚر، تُہۍ وٕچھِو، ٹرینن تہِ کھٔتۍ انسان، جہازن تہِ کھٔتۍ انسان، مُختٔلِف قٕسمٕکۍ ٹیکنالوجی کٔر انسانن استعمال، تُلُکھ مزٕ، الحمدللہ۔ هذا فضل من الله، یہِ چھُ رۄب سُنٛدُے فضل۔ مُسلمانو، تُہۍ وٕچھِو، از برونٛٹھ 100 ؤری، 200 ؤری، 150 ؤری ییٚلہِ أسۍ نظر ترٛاوو، یوٗتاہ اصل بہتریٖن مکان اوس آسان رۄبن سوٗزمُت أکِس بادشاہس، تمہِ کھۄتہٕ زیادٕ بہتریٖن مکان چھُ از عام اسہِ ہِوٮ۪ن انسانن سوٗزمُت رۄبِ کائناتن۔ گوٚو، یہِ چھُنہ رۄب سُنٛد فضل تہٕ تیٚلہِ کیٛاہ چھُ؟ لیکن مُسلمانو، ییٚلہِ تُہۍ أکِس بیٚیِس پرٛژھِو، یعنی پرٛٮ۪تھ کُنہِ قٕسمٕچ فیسلٹی چھِ وٕنکٮ۪ن تۄہہِ تہٕ مےٚ نِش موجوٗد۔ ییٚلہِ تُہۍ وۄنۍ أکِس بیٚیِس پرٛژھِو، وۄنۍ کیٛاہ چھُے ژےٚ پَے؟ سُہ دَپہِ الحمدللہ، وَنان الحمدللہ، زیٚوِ تہِ گژھِ شُکُر کَرُن تہٕ عملہِ تہِ۔ سُہ دَپان الحمدللہ، پرٛٮ۪تھ کینٛہہ چھُم رۄبِ کائناتن سوٗزمُت، دستگیٖری کٔرمٕژ رۄبِ کائناتن، مگر اکھ چیٖز چھُم پَرٕ، سکوٗن چھُم پَرٕ۔ یعنی دِلُک سکوٗن چھُم نہٕ، دِلُک آرام چھُم نہٕ، گھبراہٹ چھُم، پریشٲنی چھم، اطمینانِ قلب چھُم نہٕ کینٛہہ۔ مُسلمانو، یُس رۄبِ کائناتن بیان کوٚر نا، ألا بذكر الله تطمئن القلوب، سورۃ الرعد کہِ حوالہٕ، کہِ اے مُسلمانو، اے انسانو، خبردار، رۄب سٕنٛدِ ذِکرِ سۭتۍ چھُ تسکیٖنِ قلب گژھان حٲصِل، دِلن ہُنٛد اطمینان میلان، سکوٗن میلان دِلن۔ کمہِ سۭتۍ؟ رۄب سٕنٛدِ ذِکرِ سۭتۍ۔ مثال، کانٛہہ چھُ پران ذِکر اللہ اکبر، سبحان اللہ، الحمدللہ، حالانکہ یِم گژھن یِم ذِکر کرٕنۍ یِمن گنڈن پٮ۪ٹھ، گنڈن پٮ۪ٹھ گژھِ ذِکر کرٕنۍ، کوٗشش گژھِ کرٕنۍ۔ اتھ چھُ فٲیدٕ، اتھ چھُ ساینٹِفک فٲیدٕ تہِ۔ یِم چھِ پریشر پوینٹس آسان، یِمنٕے پٮ۪ٹھ گژھِ ذِکر کرٕنۍ۔ گوٚو، ییٚلہِ اکھ انسان چھُ پران اللہ اکبر، سبحان اللہ، الحمدللہ، لا الہ الا اللہ، لا حول ولا قوة الا باللہ۔ بہرحال، اسہِ پوٚر ہمیشہِ لا حول ولا قوة الا باللہ، لا حول ولا قوة الا باللہ۔ کانٛہہ چھُ پران سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ کانٛہہ چھُ پران لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ کانٛہہ پران لا الہ الا انت سبحانک انی کنت من الظالمین۔ کانٛہہ پران اللہم اعنی علی ذکرک و شکرک و حسن عبادتک۔ کانٛہہ پران حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ یا کانٛہہ چھُ پران حسبنا اللہ و نعم الوکیل۔ یِم سٲری چھِ ذِکر الحمدللہ، لا شک فیہ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر کیٛاہ مجرداً ذِکر اللہ کرنہٕ سۭتۍ ییٚلہِ نہٕ أمِس انسانس اتھ پٮ۪ٹھ عمل آسہِ، أمِس واتہِ کانٛہہ فٲیدٕ؟ مجرداً ذِکر کرنہٕ سۭتۍ، مجرداً ذِکر اللہ کرنہٕ سۭتۍ پتہٕ آسہِ نہٕ یہِ پننہِ زندگی اتھ سۭتۍ تطبیق دِوان کینٛہہ، أمِس واتہِ کانٛہہ فٲیدٕ؟ مسلمانو، یُس وننہٕ آو نا، الا بذکر اللہ تطمئن القلوب، کہ خبردار، رۄب سٕنٛدِ ذِکرٕ سۭتۍ، یاد دہانی سۭتی چھِ دِلن تسکیٖن میلان، سکوٗن میلان، آرام میلان۔ مگر تتھ چھُ پٔتۍ کِنۍ اکھ بوٚڑ بارٕ بیک گراوُنٛڈ۔ اتھ کیٛاہ چھُ پٔتۍ کِنۍ؟ اتھ چھُ پٔتۍ کِنۍ یہِ چیٖز کہِ یہِ گژھِ آسُن اللہ رب العزت سٕنٛدِس وحدانیتس پٮ۪ٹھ ایمان انن وول آسُن۔ نتہٕ اگر واللہ العظیم، اگر کانٛہہ آسہِ نا دۄہس راتس ذِکر اللہ کران، قرآن حکیمٕچ تلاوت کران، واریاہ زیادٕ آسہِ ذِکر اللہ کران، لیکن أمِس آسہِ نہٕ تطبیق اتھ عملہِ سۭتۍ کینٛہہ، واللہ العظیم، أمِس آسہِ شرک عملہِ اندر، زٕہٕنۍ تہِ ہیٚکہِ نہٕ یہِ تسکیٖنِ قلب حٲصِل کٔرِتھ۔ اتھ چھُ پٔتۍ کِنۍ زِ یہِ گژھِ آسُن اللہ تعالیٰ سٕنٛدِس وحدانیتس پٮ۪ٹھ ایمان انن وول آسُن۔ اتھ چھُ پٔتۍ کِنۍ کہِ یہِ گژھِ آسُن رۄب کُن زانن وول آسُن، کُن مانن وول آسُن۔ أمِس گژھِ رۄب سٕنٛز معرفت آسٕنۍ، ادٕ ہیٚکہِ أمِس سکوٗنِ قلب حٲصِل گٔژھِتھ۔ مثال، أسۍ چھِنہ ونان کُنہِ ساتہٕ، دپان، کُنہِ ساتہٕ چھُ اَسہِ یاد پٮ۪وان کانٛہہ، کُنہِ ساتہٕ چھُ اَسہِ یاد پٮ۪وان کانٛہہ، لیکن اَسہِ چھُ آسان واریاہ زیادٕ سُہ ناپسنٛد، اَسہِ چھَنہٕ برابردی آسان تٔمِس سۭتۍ، اَسہِ چھُ سُہ کٲشِر پٲٹھۍ دۄن أچھَن کھران، لیکن تیٚلہِ تہِ پیوٚو سُہ یاد۔ تۄہہِ میلیا تَمہِ سۭتۍ سکوٗن؟ معنہ گوٚو، یاد پیوٚو سُہ، لیکن تَمہِ سۭتۍ سکوٗن میلہِ نہٕ۔ ذِکرُک مُراد، ذِکر مطلب گوٚو یاد دہانی کرٕنۍ، یاد کرُن رۄبِ کائنات۔ مثال کے طور پہ اگر أسۍ وٕچھو، یوٚتام نہٕ یہِ ذِکر انسان یُس کران چھُ، یوٚتام نہٕ أمِس پتہ آسہِ کہِ بہٕ کیٛاہ چھُس پران، توٚتام ہیٚکہِ نہٕ یہِ سکوٗنِ قلب حٲصِل کٔرِتھ کینٛہہ۔ یِتھ پٲٹھۍ أسۍ کٲنٛسہِ ہٕنٛدِ یاد پٮ۪نہٕ سۭتۍ گھبراہٹ چھِنہ گژھان، بعض اوقات آسہِ کانٛہہ قرآنِ حکیٖمُک تِلاوت کران، لیکن أمِس آسہِ پریشٲنی گژھان۔ کیٛازِ؟ أمِس چھُنہٕ دِلُک واٹھ اَتھ قرآنِ حکیٖمَس سۭتۍ جُڑِتھ کینٛہہ۔ یہِ چھُ تعلیٖماً قرآن پران، یہِ چھُنہٕ تطبیٖقاً رۄبہٕ سُنٛد ذِکر کران، یہِ چھُنہٕ تطبیٖقاً قرآنِ حکیٖم پران کینٛہہ۔ یعنی یہِ کینٛژھا اَتھ منٛز موجوٗد چھُ، تَتھ پٮ۪ٹھ چھُنہٕ یہِ غور و فِکر کران، سُہ چھُنہٕ یہِ عملہِ اندر اَنان کینٛہہ۔ معنہ گوٚو، یہِ سکوٗنِ قلب ہیٚکہِ نہٕ أمِس حٲصِل گٔژھِتھ۔ اَتھ چھُ پٔتۍ کِنۍ یہِ فلسفہٕ۔ گوٚو مُسلمانو، ذِکرِ چھِ عظمت، واریاہ زیادٕ عظمت۔ کانٛہہ آسہِ حرام کھٮ۪وان وول، حرام لاگان وول، حرام کامہِ کران وول، أمِس کیٛاہ کرِ ذِکر؟ أمِس واتنایا کانٛہہ فٲیدٕ ذِکر؟ سیدنا معاویہ رضی اللہ تعالیٰ عنہ کران بیان، صحیح مسلم کتاب الذکر والدعا ہس اندر چھُ حدیث مبارکہ۔ تُہۍ وٕچھِو، یِم ذِکر کرن وٲلۍ چھِ آسان، حقیٖقی ذِکر کرن وٲلۍ، رۄبِ کائنات چھُ یِمن یاد تھاوان۔ یِم چھِ آسان زٔمیٖنس پٮ۪ٹھ، فرشس پٮ۪ٹھ رۄبس یاد کران، رۄب سٕنٛدۍ تعریٖف، حمد تہٕ ثنا بیان کران۔ رۄب چھُ آسان یِہُنٛد تھٮ۪کان عرشس پٮ۪ٹھ۔ اللہ اکبر۔ کٕمن اندر؟ فرشتن اندر۔ سیدنا معاویہ رضی اللہ تعالیٰ عنہ کران بیان کہ دۄہ بنیو، رسول رحمت صلی اللہ علیہ وسلم گٔے صحابہن ہٕنٛدِس أکِس مجلس کُن، أکِس حلقس کُن۔ فرمویکھ، "ما اجلسکم؟" اے صحابو، تُہۍ کیٛاہ کران ییٚتٮ۪ن؟ تُہۍ کیٛازِ بِہِتھ؟ معنی گوٚو، تُہۍ کیٛاہ کران؟ تِمو دیُت جواب، "قالوا جلسنا نذکر اللہ و نحمدہ علی ما ہدانا للاسلام۔" تِمو دیُت جواب، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، أسۍ چھِ ییٚتٮ۪ن بِہِتھ، أسۍ چھِ رۄب سُنٛد یاد کران، ذِکر کران، تسٕنٛدۍ تعریٖف، حمد تہٕ ثنا بیان کران۔ کیٛازِ؟ تٔمۍ کٔر اَسہِ اسلامٕچ یہِ عظمت عطا، تٔمۍ کٔر اَسہِ اسلام عطا، تٔمۍ دیُت اَسہِ ہدایت، اَسہِ پٮ۪ٹھ کوٚرُن بوٚڑ بارٕ احسان۔ رسول کائنات صلی اللہ علیہ وسلم ہا فرمو یِمن، قسم ہیوٚتنکھ، کیٛاہ تُہۍ چھِوا، رۄبہٕ سُنٛد چھُ قسم، تُہۍ چھِوا اَمے خٲطرٕ بِہِتھ ییٚتٮ۪ن؟ یِمو دوٚپ، اللہ تعالیٰ سُنٛد چھُ قسم، أسۍ چھِ صرف اَمے خٲطرٕ ییٚتٮ۪ن بِہِتھ۔ اَمہِ پتہٕ فرمو رسول کائنات صلی اللہ علیہ وسلم ہا، اے میانیو صحابو، مےٚ ہیوٚت نہٕ تۄہہِ قسم اَمہِ موٗجوٗب کینٛہہ کہِ بہٕ چھُسو تۄہہِ نعوذ باللہ اَپزیر سمجھان، نہ، بلکہِ ولکنہ آتانی جبرائیل فاخبرنی ان اللہ عز وجل یباہی بکم الملائکہ۔ فرمونکھ، میانیو صحابو، مےٚ نِش آو جبریل علیہ الصلوۃ والسلام، تٔمۍ دِژ مےٚ خبر، تٔمۍ دِژ مےٚ خبر۔ کیٛاہ خبر دِژٕن؟ کہِ اللہ رب العزت چھُ ملائکۃ المقربینن منٛز تۄہہِ پٮ۪ٹھ فخر کران، یعنی تُہُنٛد چھُ تھٮ۪کان رۄبِ کائنات عرشس پٮ۪ٹھ۔ کٕمن منٛز؟ فرشتن اندر۔ اللہ اکبر۔ مسلمانو، کۭژاہ عظمت چھِ اتھ ذِکرِ، مگر حقیقی ذِکر۔ أسۍ چھِنہ ییٚتٮ۪ن جمع، أسۍ کس سُنٛد ذِکر وٕنکٮ۪ن کران؟ ڈائریکٹلی یا انڈائریکٹلی؟ قرآن حکیم پران، ہیٚچھان، ہیٚچھناونٕچ کوٗشِش کران، رسول اللہ صلی اللہ علیہ وسلم سُنٛد کلام ہیٚچھان، ہیٚچھناونٕچ کوٗشِش کران۔ گوٚو، یہِ چھُ ڈائریکٹلی یا انڈائریکٹلی رۄب سُنٛدُے ذِکر چلان۔ واللہ العظیم، مےٚ چھُ ایمان، اور اَسہِ گژھِ ایمان آسُن، رۄبِ کائنات آسہِ سون ذِکر کران فرشتن اندر عرشِ مجیدس پٮ۪ٹھ۔ یہِ گژھِ ایمان آسُن مُسلمانس۔ رۄب چھُ ونان فرشتن، یا جبرائیل، یا میکال، یا میکائیل، یا اسرافیل، یا ملک الموت، یا بدل کُنہِ فرشتن۔ فرشتہٕ چھِ دِوان جواب، لبیک یا ربی، أسۍ حظ حٲضِر، حٲضِر حظ یا رب، اے میانہِ رۄب، حٲضِر حظ، کٔرِو حظ حُکُم۔ رۄب چھُ فرمان، ان فلان ابن فلان من مکان کذا و کذا یذکرنی الآن۔ اللہ اکبر۔ رۄب چھُ فرمان، فلٲنۍ شخص، فلٲنۍ شخص سُنٛد نیٚچُو، اللہ اکبر، فلٲنۍ شخص، فلٲنۍ سُنٛد نیٚچُو، فلٲنۍ جایہِ، یذکرنی الآن، وٕنکیٚنس میون ذِکر کران۔ اللہ اکبر۔ کیٛاہ مُسلمانو، بہٕ تہٕ تُہۍ یژھو نا کہِ سون ذِکر گوٚژھ رۄبِ کائنات عرشس پٮ۪ٹھ کرُن؟ أسۍ یژھو نا؟ گوٚو، أسۍ چھِ تیٚلہِ خۄش قسمت بنٲومٕتۍ رۄبِ کائنات۔ زبٲنۍ سۭتۍ ذِکر کرُن، دِلہٕ سۭتۍ ذِکر کرُن اور عملہِ سۭتۍ ذِکر کرُن۔ واقعہ اکھ چھُ گوٚمُت، یہِ ہیٚکہِ ٲسِتھ صحیح تہِ تہٕ غلط تہِ۔ یِتھ پٲٹھۍ حکایت چھِ آسان، أسۍ چھِنہ وَنان حکایت کُنہِ ساتہٕ، پَتہٕ گوٚو تَمیُک مطلب حکایت گژھِ نہٕ وَننی، حکایت تہِ ہٮ۪کو أسۍ ؤنِتھ۔ حکایتہِ منٛز چھُ آسان اکھ رسالہٕ، اکھ پیغام، میسیج سمجھاونٕچ کوٗشِش یِوان کرنہٕ، مثال یِوان سمجھاونہٕ۔ یِتھ پٲٹھۍ صحابہ ٲسۍ دِوان مثال، حضرت سیدنا علی رضی اللہ تعالیٰ عنہس ووٚنُکھ کینٛژھو لوٗکو کہِ لُکھ چھِ چانہِ مارنُک سونٛچان۔ علی رضی اللہ تعالیٰ عنہ فرمووُکھ، دوٚپُکھ، "اُکِلتُ یوم اُکِلَ الثوب الاسود۔" فرمووُس، بہٕ آس تَمے دۄہ مارنہٕ، تَمے دۄہ کھٮ۪نہٕ، ییٚمہِ دۄہ کرٛہُن داند آیاو کھٮ۪نہٕ۔ یہِ کیٛاہ گوٚو مطلب؟ مطلب گوٚو، یہِ چھِ اکھ حکایت۔ عربس اندر ٲس یہِ مشہوٗر حکایت۔ تتہِ ٲسۍ دِوان امہِ حکایتٕچ مثال کہِ ترٛےٚ داند ٲسۍ، تِمن بنیو سٕہہ دوس۔ وۄنۍ زن سوٗنٛچِو حظ ییٚتہِ، یہِ چھُ باسان پانے سیوٚد، یہِ چھُ اپُز۔ کیٛازِ؟ سٕہہ ہیٚکیٛاہ داندن دوس بٔنِتھ؟ یہِ چھُنہ باسان یہِ چھُ اپُز۔ لیکن اتھ منٛز چھُ اکھ مثال آسان، اکھ رسالہٕ آسان، اکھ پیغام آسان۔ اتھ منٛز چھُ پیغام آسان اکھ۔ گوٚو، اَسہِ چھُ یہِ فِکرِ تران۔ اور واقعہ اکھ بنیو، ابو علی سینا، تۄہہِ آسہِ بوٗزمُت ناو، مشہوٗر معروٗف ناو، ابو الطب ٲسۍ أمِس وَنان، فادر آف میڈیسن ٲسۍ أمِس وَنان۔ أمِس ٲسۍ اختصاراً شارٹس منٛز وَنان بو علی سینا، بو علی سینا، بو علی سینا ٲسۍ أمِس وَنان۔ یہِ بو علی سینا اوس مُسلمان گرٕ منٛز زامُت، مُسلمان گرٕ اندر۔ لیکن وقتی طور گوٚو أمِس کینٛہہ پرابلم۔ چھِنہ یِتھ پٲٹھۍ اَسہِ مُسلمانن تہِ چھِ واریاہ زیادٕ آسان أنٛدرٕ شکوک و شبہات، مگر أسۍ ما ہٮ۪کو ؤنِتھ، اگر أسۍ وَنو تیٚلہِ گژھِ پرابلم۔ نتہٕ چھِ اَسہِ آسان أنٛدرٕ واریاہ زیادٕ شکوک و شبہات پننِس دیٖنس مُتعلق۔ واللہ العظیٖم چھُسو پوٚز وَنان، وٕچھمٕتۍ یِتھۍ اِنسان تہِ۔ أمِس تہِ گوٚو وقتی طور خبر کیٛاہ ذہنس اندر، أمۍ لوگ اِنکارٕے کرُن، یہِ گوٚو ایتھیزمس کُن۔ أمۍ دوٚپ، اَمہِ نٮ۪مازِ منٛز نیرِ نہٕ کِہیٖنۍ، یِمو مسٲیلو منٛز نیرِ نہٕ کِہیٖنۍ، دیٖنی مسٲیلو منٛز نیرِ نہٕ کِہیٖنۍ، اَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ، یِمن پٮ۪ٹھ چھُنہٕ ٹایم صرف کرُن کینٛہہ۔ مگر یہِ کیٛاہ اوس؟ Father of medicine. اَکہِ ساتہٕ چھُ اکھ مولوی صٲبہ، عالمِ دیٖن، یہِ چھُ وعظ پران، یہِ چھُ خطاب کران، یہِ چھُ دپان، "الا بذکر اللہ تطمئن القلوب"، خبردار، رۄب سٕنٛدِ ذِکرٕ سۭتۍ، رۄب سٕنٛدِ یادٕ سۭتۍ چھُ دِلن میلان اطمینان تہٕ سکوٗن۔ أمۍ تُل پنُن میڈیکل ٹیٖم سۭتۍ، پنٕنۍ افراد سۭتۍ، بو علی سیناہن۔ دوٚپُن، "ؤلِو أمِس ہٮ۪مو خبرا، یہِ کیٛاہ وَنان، یہِ کیٛازِ لُکن کران گُمراہ؟" تہٕ مۄخصر درٛاے یِم تہٕ میلے أمِس۔ أمۍ ابو علی سیناہن ووٚن یِمن، أمِس مولوی صٲبس، دوٚپنس، "ژٕ کیٛاہ وَنان؟ دِلن میلہِ راحت، دِلن میلہِ سکوٗن۔ فیہ شفاء للناس، قرآن حکیم ہسا چھُ، اتھ منٛز ہسا چھُ شفا لُکن ہٕنٛدِ خٲطرٕ۔ امہِ ذِکرٕ سۭتۍ میلہِ اطمینان دِلن، کِہیٖنۍ میلہِ نہٕ، نعوذ باللہ۔" دوٚپنس، "ارنی علمنی کیف یشفی اللہ بکتابہ۔" دوٚپنس، "مےٚ ہاو، مےٚ ہیٚچھناو کہِ کِتھ پٲٹھۍ سوزِ اللہ رب العزت امہِ کِتابہِ ہٕنٛدِ ذٔریعہٕ شفا، کِتھ پٲٹھۍ میلہِ ذِکرٕ سۭتۍ شفا، کِتھ پٲٹھۍ میلہِ اطمینانِ قلب؟" أمۍ دوٚپُس، أمۍ وقتٕکۍ سکالرن، أمۍ عالمِ دیٖنن، أمۍ دوٚپُس، "اے ابو علی سینا، یا ابو علی سینا، انت الحمار لا تفهم کیف یشفی اللہ بکتابہ۔" دوٚپنس، "اے ابو علی سینا، ژٕ چھُکھ کھر۔" کیٛاہ دوٚپنس؟ "ژٕ چھُکھ کھر۔ ژٕ چھُکھ چاروٲے، ژٕ چھُکھ گُپُن، ژٕ چھُکھ کھر، ژےٚ یی نہٕ سمجھ کینٛہہ کِتھ پٲٹھۍ سوزِ اللہ رب العزت امہِ کِتابہِ ہٕنٛدِ ذٔریعہٕ سکوٗن، شفا، ذِکرٕ سۭتۍ۔" أمۍ دیُت أمِس صحیح جواب، بظٲہِر ما دیُتنس صحیح جواب؟ وۄنۍ أمِس ٲسۍ نہٕ باقٕے سۭتۍ، أمِس کیٛاہ گژھِ وۄنۍ؟ ییٚلہِ اِنسان شرارت کھسان، أمِس کیٛاہ چھُ گژھان؟ یہِ چھُ وۄشلان، وۄزلان، بعضے چھُ أمِس عرق پھٹان۔ أمِس تہِ گوٚو یی۔ کیٛازِ؟ یہِ چھُ فادر آف میڈیسن، بیٚیہِ چھُ أمِس میڈیکل ٹیٖم سۭتۍ، واریاہ بٔڑۍ بٔڑۍ افراد سۭتۍ۔ أمِس گوٚو نا وۄنۍ یی واریاہ زیادٕ مُشکِل۔ أمِس پھوٚٹ عرق، سردی ہُنٛدُے اوس موسم۔ أمِس پھوٚٹ عرق، سردی منٛز پھوٚٹ أمِس عرق۔ یُس یہِ مولوی صٲب اوس، یہِ عالمِ دیٖن اوس، أمۍ دوٚپ أمِس، "ہے یارٕ، ژٕ چھے یژھانٕے، ژےٚ کیٛاہ گوٚے، ژےٚ پھُٹُے عرق، ژےٚ وۄزلووُے بُتھ، یژھانٕے چھا؟" ہُمۍ دوٚپُس بو علی سیناہن، "ژےٚ ووٚنُتھ نہٕ مےٚ ژٕ چھُکھ کھر؟" دوٚپُس، "اَہَن، مےٚ ووٚنُے ژےٚ ژٕ چھُکھ کھر۔ مےٚ کیٛاہ، مےٚ چھُ کیٛاہ ژےٚ بٕتھِس رنٛگ، وۄزُل رنٛگ؟ مےٚ دِژے ژےٚ یورٕ کُنہِ سۭتۍ وٕشنیر، ژےٚ پھٹی عرق۔" دوٚپُن، "بس، بس، بس۔" ابو علی سیناہن دوٚپ، "اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔" دوٚپُن، "بس، بہٕ اوسُس گُمرٲہی پٮ۪ٹھ، مےٚ آو سمجھ۔" تۄہہِ آو سمجھ؟ اللہ اکبر۔ تُہۍ وٕچھِو جواب کیٛاہ دیُتُس۔ معنی گوٚو، اگر کٲشِر آسہِ ہن، مثال چھُس بہٕ وَنان، اگر کٲشِر پٲٹھۍ ٲسۍ وَنان، دَپان، "یہِ ہا چھُ اوسمُت مولوی اَن پَڑھ۔ أمۍ دوٚپ، پوٗشُکھ تہِ نَے تہٕ ژوٚلُکھ تہِ نہ۔" یہِ اوس علمَس اندر راسخ۔ معنی گوٚو کٲشِر پٲٹھۍ کہِ کھر لفظس اندر چھُ تیُتھ طاقت، ییٚلہِ ژٕ یہِ سمجھُتھ، تۭرِ منٛز پھاٹناونہِ عرق۔ ییٚلہِ ژٕ یہِ سمجھُتھ، أمۍ کیٛاہ ووٚن مےٚ، بٕتھِس کھڑنے نارو لمبکھ۔ اکھ لفظ ییٚلہِ ژٕ سمجھُتھ، یِتھے پٲٹھۍ ییٚلہِ ژٕ قرآن حکیمُک اکھ لفظ سمجھکھ، اللہ لفظ سمجھکھ، قرآن حکیمُک آیت سمجھکھ، معنی تہٕ متن سمجھکھ، یِتھے پٲٹھۍ اَنی ژےٚ، کری ژےٚ یہِ چینج، یِتھے پٲٹھۍ کری ژےٚ اندر یہِ تبدیلی۔ بہرحال، ٹایم مۄکلیو، نتہٕ اوس بیٚیہِ تہِ کینٛہہ ونُن۔ اللہ رب العزت دِیِن وننہٕ پتہٕ، بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رۄبِ کائنات، یہِ کینٛژھا وننس اندر غلط آسہِ گوٚمُت، تتھ دِزِ معٲفی۔ رۄبِ کائنات سٲنۍ ہم تہٕ غم۔